السلام علیکم دوستو، میانہِ طرفہٕ چھُ پرٛٮ۪تھ کٲنٛسہِ مُسلمان بٲیِس دِلہٕ سۭتۍ عیٖد مُبارک۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہِ خۄش اور اَسہِ تہِ خۄش، آمیٖن۔ آز چھُ عیٖد ہُنٛد دۄہ، آز چھُ قۄربٲنی ہُنٛد دۄہ۔ اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ مُسلمان بٲیِس یہِ قۄربٲنی پنٛنِس بارگاہَس منٛز قبوٗل۔ اور أتھۍ سۭتۍ سۭتۍ چھِ اَکھ لۄکٕٹ اَکھ میسیج، أسۍ یۄس یہِ قۄربٲنی چھِ کَران، اَسہِ یُس پَتہٕ اَمیُک ویسٹ پرٛوڈَکٹ چھُ نیران یا بَستہٕ چھُ نیران یا أڑِج چھِ نیران، أسۍ چھِ تُلان یہِ ترٛاوان وَتَن پٮ۪ٹھ، سڑکَن پٮ۪ٹھ چھِ ترٛاوان۔ أسۍ چھِنہٕ یہِ خیال کَران کینٛہہ کہِ اَمہِ سۭتۍ ما واتہِ بیٚیہِ کٲنٛسہِ مُسلمان بٲیِس تکلیٖف۔ اور اَسہِ چھُنہٕ یہِ دیٖن اِجازت دِوان کینٛہہ کہِ أسۍ واتناوو پنٛنہِ سۭتۍ بیٚیہِ کٲنٛسہِ مُسلمان بٲیِس تکلیٖف۔ اور اَسہِ پَزِ یِمَن چیٖزَن نِش پرہیز کَرُن۔ اور یُس اَسہِ ویسٹ پرٛوڈَکٹ نیرِ، یہِ ترٛاوو أسۍ تَتھ جگہَس پٮ۪ٹھ، ییٚتٮ۪تھ نہٕ بیٚیہِ کٲنٛسہِ مُسلمان بٲیِس نۄقصان واتہِ کینٛہہ۔ اور باقٕے تھٲیِو دُعاہَن منٛز یاد۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہِ خۄش، اَسہِ تہِ خۄش۔ دِل سے عید مُبارک۔ اُمید چھِ کہِ یہِ ویٖڈیو آسہِ پرٛٮ۪تھ کٲنٛسہِ مُسلمان بٲیِس پَسنٛد آمُت۔ پَسنٛد یِنَس سۭتۍ سۭتۍ کٔرِو یہِ زیادٕ کھۄتہٕ زیادٕ شِیَر، تاکہِ یہِ واتہِ پرٛٮ۪تھ کٲنٛسہِ مُسلمان بٲیِس نِش، تاکہِ أسۍ رُکو یِمو غلط کامیو نِش۔ باقٕے السلام۔